Faixa! Faixa! É, Nini, faz o outro! É que é essa dele, ó! É, você vai dar pode pra entrar, ó! Faixa! É, toma essa! Ei, me sei quando a gente viu da sua, por bar, por ligar, em minhas casas, Rili, por isso, né? É, tava carta marraca! Rili, foundation, e gassi, zabut! E gassi, quais são as drau? E gassi, eu nem dá pra não lá. Vale, José, quais são as tamara? É, tipo, é tua, né? É, se fizer sete, é, tipo, que é, Adelio? Passa a feita aí, já por isso, Rili, boa grava. Ótia! Aí, então, cara, um tonto, um trau, outro, que as pias, gassi, pra ele, na para o corpo, bate. É, honest. Oi, pia, gamche, matranga, dale, pap. Saba no abra, biscoito a água e a tia quase de uma dia, biscoito em casa. Goras vai na casa, de mexer as ruras. Até as metas, a gente nasce aí, a gente toa, a gente aguarda, quando a gente tá sujo. Quanto sono vai dentro de um dia, né? Dito som em dólar, aí tu paga, vaga dos horas, daí que é. Ana, dito isso aí, catan, dito que é assim. Então vou, agora, a gente não, já daí para a gente assim, Ana. Vunque essa, se marca as pedras, como é, mano, cara, o que é? چلو ٹھیک چھ تو ونی اسو سس ارز راسکن اسو انٹرویو راسکن فوٹو ووٹو وچ ڈی سی سو بس وزے تو ایم ایس کیا چھ ونا نو ایم ایس شوٹنگ شوٹنگ شوٹ سکار کون سا شوٹنگ ہائی تو تو ونی میں تو کیا کر وا تری بس او شل بس گرے کاربن استعمال یہ چھ کمے پہن اگر زیادہ پہن آسے تو کیوں ہوس نو پرواہ چھس ٹھیک ہونا اس کا جو ٹھیک ہے خاصا چون تے میں آ کر پگا اگر تے یہ یور کا یور وہ تھا جن گامس پر ریلیف کے ساتھ کیا وانا کھا اے بدو بس ایکس ایکس گارز دتو کیوں میں بیچار پھر سہی سی اے ہن مائی زو کیا اس کے اج کا سن تے یہ نفر لاسی وہ تے سادی کارن مزے کو وہ اگر وہ می بی شکایت چھنا کرانے غریب غربات مز میں تو تمی موجو گھر پر سو پھائی سو سے بیٹی مو سے ریلیف ہاں گوڈی جو تو می نچن تو ایکس نے یہ پیٹن پت کا انسپیکشن ہے اے ہن مائی زو کھنڈ بو گسم اسن کانو کن ترا بھائی اس بدل مرژانگن کلو دہ ٲٹس دہ کلو تیل ٹین سوزک مسال پینٹ کیا تھا متن ہے تتو نر پینٹا خبر یہ کو گئی تتو نر پینٹ ایم تو نسب تنگ ہے تتو نرا وانس کھے صاحب یا تلا یا پیروال وانس تو مت میں اخ چیز ونس اے یہ چانتا اندر اے اسی غریب نہ سوزک نے زاں یہ ریلی اچھا خدا نہ جو سودا یور گھر یا بیگلا یہ کیا چھینی چا پتہ اتا خدا صوبن آج ووت بہ سوزان کن تال کس کمس تین بوزان چھکا تہ کت ترو پتھر تہ تا سوزو ماں باپ یوکن ہاں یہ سامان یہ گزر تھومت یہ مرژانگن ما لگان مے پگہ چھنا خاندر لگان تم دہ ضرورت تھو اندر تھو اندر اگر چے ونی نا کھانا پارٹی یی دبی تہ روٹوا کھین دپس کھین اگر میون مان کہ تلٹی نمہ بہ گھر ہے ژما چھ گمت پریشان ہتا اچھا چھ اموی پیٹو سجن پکان پرو کنت بہ کتا سا کھوج تیل تن جلدی تن جلدی السلام علیکم وعلیکم السلام تو چھو سی ریلیف پروگرام آ اسی چھ پروگرام ان صاحب گبر اسی پروگرام ریلیف گھر پت گھر یچنا لاک ڈاؤن ون کیا چھ سامان اگر سمے پت گسا مشکل تم اس بینیا کیا دلیل کھری چھ ودان کیا چھ کی پرواہ اسے تہند خدمت کرنے درائے اسس گیا ژور دہ پت کھینس مالس تم تھپ کر یہ ونکس بچار ودان یہ غریبی محل اگر تیس مدد کر تہندین خاندان کر خدا کت بول چھ گوبرا زوئی چھو دادب یس کر بہت نسب نہ دس حس پھول دس حس پھول توتہ کھمو اکھ اکھ بو گٹ دس حس کٹ سپ دراگلا دا یہ تو یس یت کیس نیری کی چٹا بے کرا کو بسکٹ اب اکھ دس ایمس کریٹ ہے ہاں ہاں بسکٹ ابا تولسا فوٹو فوٹو تولسا فوٹو تولسا ہے سیلفی اکھ تولاس تولسا فوٹو ہے کیا کی گسا کا جے میں ہم شرا پاکسا یا پرے تولسا فوٹو مجھے وے چاہیے تیل تے مگر کرا نائیں جائے شباش تولسا پاپا وہ مجھے وے تیل تے گوبرا
مگر ژےٚ ما چھے تٲو سۭتۍ ژےٚ چھے تیٚلہِ ٹھانڈ بھرا تٔتھۍ منٛز ساے منٛز گۄڈٕ دِژ تُل سا فوٹو دوٚپمے حظ أمِس ڈۄکٹر چی کَتہِ اَتھِ کیمراہَس کُن کم از کم گژھن سوشل میٖڈیاہَس نہ دِوان چھِ وَدُن کیٚنٛہہ چھُنہٕ پَرواے چاکلیٹ اکھ ما دِمہٕ سۄ کھٮ۪مہٕ بہٕ پانَس مےٚ شُرۍ چھِ گرِ تِم کوٚت گژھن بِچٲرۍ گوٚبرٕ مےٚ نہ اگر ہُریو کیٛاہ توٚمُل تیٚلہِ أنۍ زِ واپَس أڑ ہن ہے خُسراے خُسرے ہے تَنے بونے کَتھ ژٕ یور حال تہٕ ہے ووٚنمے زوٗتا ییٚتٮ۪س بیٚہہ ہے آز گٔے مےٚ شےٚ دۄہ فاقے ہے گَرَس منٛز چھُنہٕ کانٛہہ چیٖزا وۄنۍ کیٛاہ کَرو وَتہِ نہٕ اوسُے کیٚنٛہہ ہے مےٚ باسان بہٕ ما مَرٕ ییٚتھۍ برٛانٛدَس پٮ۪ٹھ پٮ۪ٹھ آسہِ خۄدا صٲبَن تھوٚمُت نہ چھُ اولادٕے تہِ نہ چھُ کوٗرٕے توتہِ خدمت یی کَرِہے ہے اَہنُو مےٚ ہَکھ پَتہٕ سۄتان پانَس وٲنِتھ مےٚ ہا لٔج پانَس بۄچھِ ہے ووٚنما یہِ زوٗ وَبا اگر یِوان تہِ اوس برٛونٛہہ وۄنۍ پَتہٕ ٲس روزان ترٛٮ۪ن دۄہَن اچھا وٕچھ ییٖتۍ گۄناہ گٔمٕتۍ غٲلِب مےٚ باسان یہِ ما روزِ وٕنہِ تہِ رٮ۪تھ وادَن ریلیٖف چھُ بٲگراوان مگر مےٚ کَتٮ۪ن چھُ کۄچن سُہ زُو بہٕ اَنہا ریلیٖف وَلہ وۄنۍ اگر کیٚنٛہہ قٕسمَتَس آسہِ تیٚلے واتَن یوٗرۍ اَتھے گوٚو سُہ برٛونٛہِم رِکاڈ ہے سما سما ہے رِلیٖف کا کِسی کیٛاہ اِنتِظار کا یاد اَتے بہٕ اوسُس تِمن دۄہن ہُنٛد بُلبُل اَدٕ ہاو نہ ماز یِم بُلبُل گی ہے کٕم تانۍ چھُ پَکان ہُپٲرۍ پَکان ہے اَہنہِ ووٚنمے زوٗ اِنتِظام کوٚرمُت ہٲے صٲب یِمے کامہِ چھِ نِوان جنتَس کُن رِلیٖف کیٚنٛہہ یہِ چھِ لُکھٕے اَسہِ ترٛاوان اٮ۪کاوُنٛٹَن منٛز أسۍ چھِ تۄہہِ تام ہمساے سٕنٛدِس نِکِس زیادٕ اَمہِ کھۄتہٕ کھڑٕ توٚمُل چَندَس منٛز وَنان کیٛاہ چھُکھ ژٕ اَمہِ کھۄتہٕ روزو أسۍ فاقے تُلان پانٛژھ رۄپیہِ نِس توٚملہٕ پاے چھُ تُلان تٕرٛہَن رۄپیَن فوٹو یہِ گوٚو ظُلُم بکواس زیادٕ دِیو تیٚلہِ اگر ژےٚ أنٛدرٕ تاو واو چھے تیٚلہِ ٹھنٛڈ دِمو تیٚلہِ ٹھنٛڈ ہیٚکو أسۍ دِتھ ٹھوٗل کَرنہٕ سُنٛد بَس تیٚلہِ تھٲیزیو ٹھوٗل اکھ سۭتۍ تٔتھۍ منٛز آسو کَران ژوٗر کران یِم ٲڑۍ بیٚکھ چھُ خبر کٔمِس سُفٲرِش دارَس دیُن تاوَن غریٖب غُربَتَن خٲطرٕ یِم نہ چھِ نہٕ درٛامٕتۍ
غریبن مدد کرنے خاطر یم اچھی فوٹو تلنے خاطر تراؤ اے پانچ اچھی پانچ روپے سے دیوان بسکوٹ ڈبہ ساڑن ترین روپیے دیوان تومل فوٹو تلا پنچا روپیے اے یہ گو تاون یم اچھی درامت یہ بزنس کرنا اے پیٹا چھی ونان دپان چھی یات نیری ریت کدو نیری ریت ینے اچھی شامس تہ پوشن اے بہ اسس تراو اتھ منز موبلی دار کوکرس یم کھوت چور یمن اونے خدایان جہنم یمن کر غریبن یہ ہے نزا تو اچھا مارو اتھے کنیا تن سر سو بابا ہے واچ مود مے زو سنی بلا یہاں تے گئے یمنی اس کا تھی لائک ہوت سے مارا واش اس کا اندیا پاچ اندر اے کلسم اے گوبرا یا پر بوچھتے کیوں بابا تے چکے شنگے چکے چکے سوچان بابا بس اس اوترک سوچان ال بہور سر ریلیف رٹنے گئے اچھا تمو تل مے تے فوٹو اچھا سوچا وگس نہ اسن تمو نیٹ اس کول مو اے چے ونے مے مے تم ساتن بھئی گس پانے بنے دم ہن تمن فوٹو تل نہ کی بابا تمو تے کر تے مزاق تمو کیا دیو چھ تے تے اے آنی و کیا کرو اس اچ غریب ایمے خاطر آمتن یا دنیا اس السلام علیکم وعلیکم السلام تمہیں رمضان صاحب ٹھیک چھو ٹھیک اے اہن حظ ٹھیک چوس کر ٹھیک پٲٹھۍ اہن حظ اصل پٲٹھۍ شکر خدا گرِ چھو سٲلِم ٹھیٖک شکر رب العالمین زمانہ خراب ہے مےٚ باسان تُہۍ تہِ چھِو أتھۍ ماتمس کتھ دوٚپمے حظ صبحٲے ٲس شنگتھٕے گرِ تِم آیہِ أزی صبح آوُن دوٚپُن اسہِ کۄس لڑکی کٔرتھن اگادِ تٔمۍ سُنٛد فوٹو چھُ نیٹس پٮ۪ٹھ یہِ حظ چھِ نیٹس کھٔژمٕژ اوترٕ بیچھان بیچھان ہے کیاہ حظ چھُکھ وَنان نا تہٕ زمانہ خراب ہے اپ ابجہِ تل من چھا أمۍ خۄدا یہِ حظ چھِ غلط ہے یہِ حظ چھِ غلط ہے تِژھ کَتھ نہ حظ آسہِ نہٕ نہ حظ تہٕ تِژھ کَتھ چھَنہٕ کیٚنٛہہ مگر مےٚ آیہِ تِم صُبحٲے گَرٕ اِسی لیے تِمو دوٚپ دوٚپُن اَسہِ چھِنہٕ یِژھ کوٗر ضوٚرَتھ کیٚنٛہہ یُس بیٚچھان بیٚچھان ییٚمِس فوٹو کھالان نٮ۪ٹَس یِژھ کَتھ منٛز کَر ہے میٛانہِ بَدَل کَتھ حظ أزِس صُبحَس زارٕ پار ہے ژے تانۍ حظ چھُ سورُے دَپاس گوٚژھ مَجبوٗر بہٕ ہٮ۪کہٕ نہٕ اَتھ منٛز کِہیٖنۍ کٔرِتھ وۄنۍ ییٚلہِ یہِ وَبا پَبا مۄکلہِ اَدٕ ہٮ۪کہٕ بہٕ زَمانہ خراب ہے بیٚیہِ کُنہِ جایہِ أمِس چانہِ کورِ رِشتہٕ گٔنڈِتھ یِمو نہٕ سُہ فوٹو وٕچھمُتُے آسہِ نہ تہٕ أمِس گٔے وۄنۍ بدنٲمی أمِس لوٚگ داغ وۄنۍ ہیٚکہِ نہٕ یہِ رِشتہٕ وِشتہٕ کُنہِ جایہِ أمۍ سُنٛد گٔژھتھٕے دوٚپمَے حظ ژٕ کَر حظ تٔمِس میٛانہِ بَدَل زارٕ پار ہے دَپُس حظ یہِ اوس مجبوٗر اَمہِ وِزِ نہ حظ تہٕ رمضان صٲب گۄڈٕ کٔمۍ ژھٕنے نہٕ ترٛٹھ یہِ سوزن تھن یہِ کورِ مۄہنیوٗ پانہٕ بٔنی نہ ژےٚ گژھُن بیٚچھنہِ ژےٚ ٲسٕے ہِشی کَتھا کوٗر کٔرتھن کَتھ حظ وَنے تِتہِ حظ چھِ اِنسان یَتھ سانہِ کٔشیٖرِ منٛز یِم دَہَن دَہَن کورٮ۪ن نَکھ چھِ والان تہٕ اَکہِ کَنہٕ پٮ۪ٹھ بیٚکِس کَنَس چھُنہٕ خبر تہِ گژھان ہے یِم تہِ گٔے حظ اِنسان دَہَن رۄپیَن ہِنٛدِس چیٖزَس پٮ۪ٹھ چھِ یِم ٹاٹا ٹیٖنَس کھالان توٚتام چھُ پوٚز تہٕ مگر زمانہ خراب ہے مےٚ پیٚو لاک ڈاونہٕ منٛز یور پایدٔلۍ واتُن مےٚ دوٚپ بہٕ واتناو تۄہہِ تام یہِ شیٚش اسی لیے مےٚ دِیو اِجازت مےٚ چھُ یورٕ تہِ لاک ڈاونہٕ مٔنٛزی واپَس تَرُن بِہِو رۄبَس سوال کٔرِو آرام دوٚپمَے کوٗری ہے ژٕنَے بٔرۍزٮ۪ن فِکِر ہے ژٕنَے بٔرۍزٮ۪ن پَرواے ہے ژےٚ چھی پَنُن مول زِندَے ہے کیٚنٛہہ نَے چھُنہٕ ہے دَپان ہے اَکھ بارٕ چھِ گژھان بنٛد ساس چھِ گژھان یَلہٕ ہے مٔہۍ بَر پَرواے ہے ژےٚ چھُسَے بہٕ زِندَے وٕنہِ ہے بٲے والَس ژٕ پانَے نَکھٕ